اچھا، چلو، بِہِو، بِہِو خۄدایَس حوالہٕ۔ اچھا، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ کوٗتاہ خۄش چھُس بہٕ آز۔ مےٚ چھُ باسان، وۄنۍ یی مےٚ نِندٕر۔ میں کروں گی فون بند۔ ٹایم ووت واریاہ لیٹ۔ لال اگر اَپارِ کَتھ کَتھ بوزِ، سُہ دَپہِ شہریار کیٛاہ چھُنہٕ شۄنٛگمُت۔ بہتر چھُ آرام کَرُن، صُبحن چھُ سُلے وۄتھُن۔ اوہ، اوہ۔ Oh God. ارے بابا، بڑا لیٹ۔ اب کرے کالی کا خود۔ اوہ، ٹایم تہِ چھُ واریاہ لیٹ۔ بہتر سُلے وۄتھُن۔ آز کٔر نہٕ ٹوٹلی نیٚنٛدٕر راتَس کِہیٖنۍ۔ بس أمۍ سٕنٛدی خیالَن منٛز آز۔ بہتر چھُ۔ بہتر چھُ بہٕ وۄنۍ۔ نیٚنٛدٕر درٛاے منٛز واریاہ اَصٕل۔ اَصٕل لٔڑکی سمیٖرا۔ کَم کَتھ اوس کَران۔ اَما یہِ لال تہِ نَے آو نہٕ کِہیٖنۍ نہٕ، أمِس کیٛازِ گوٚو ژیر آز؟ چاے تہِ چھِ مےٚ وۄنۍ گۄبان چیٚنۍ۔ گۄڈٕ کیٛاہ وَنو، نٔر چھِ مےٚ باسان تھوڑا چھےٚ کمزوری آمٕژ، تھکاوٹ یِوان زبردست۔ گوٚو مےٚ کیٛاہ، بہٕ گوٚو ژیر تہِ یَپٲرۍ۔ اَما ٹوٹھ تہِ نَے چھُ نوٚنُے کُنہِ۔ السلام علیکم۔ وعلیکم السلام۔ سنا پٲٹھۍ ٹھیٖکٕے چھکھا؟ اہن ٹاٹھا ٹھیٖک پٲٹھۍ۔ ہتا ٹاٹھا، ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ تَلہ مےٚ ہاو یہِ نٔر۔ گوٚبرا، کینٛہہ چھُنہٕ پَرواے، یہِ گٔے ٹھیٖک، اَتھ اوس معموٗلی لوٚگمُت۔ ژےٚ نَے تھٲوٕتھ نہٕ پَیی، بہٕ ٲسٕس ہیٚرِ کِنۍ دارِ کران بنٛد۔ تَمہِ ساتہٕ اوس گوٚبرا ژیر گوٚمُت رَژھ کھنٛڈ۔ تہٕ بہٕ ؤژھٕس بۄن، اَتہِ نہٕ ژٕ کِہیٖنۍ۔ بہٕ درٛایَس تَمے ساتہٕ دٔستی نٮ۪بر، اوس اوٚبُر تھوڑا، تہٕ درٛاس بہٕ گرٕ کُن، تہٕ مےٚ دوٚپ، وۄنۍ دِمہٕ بہٕ صُبحَنَس پَتہٕ چکرا یوکُنَتھ، تہٕ پَرواے چھُنہٕ کینٛہہ، اَتھ بَنیٛاو سہل پَہنٕے۔ وۄنۍ چھےٚ یہِ فرقٕے؟ اۭں، بِلکُل فِٹ، بِلکُل۔ وَلہٕ بہٕ بَرٕ مےٚ چاے۔ او، شہریارن چھِ یِم پَلو ترٛٲومٕتۍ ییٚتٮ۪تھ پَتھر۔ اے، کیٛاہ کَرو؟ زَن ہیٖران چھےٚ گَرَس کٔمی۔ اگر موج پَنٕنۍ آسہِ ہَس، سۄ واتہِ ہے یِمَن مسلَن پانَے۔ أمِس۔ ہاے، یہِ چھُ تٔمِس جنت گارنہِ ہُنٛد فراق ییٚتٮ۪تھ۔ یہِ چھُن تھوٚومُت پتھر۔ سونٛچان چھُس، ییٚلہِ سۄ جنت گارنہِ درٛاے یَتھ گرس تہٕ گٔے أدرٕ کھنٛڈ۔ تَنہٕ نہ چھُ سکوٗن کُنہِ، نہ چھُ کینٛہہ کُنہِ۔ اَدٕ سا خۄدایا، جنت کٔرنَس وۄنۍ نصیٖبَس، کیٛاہ کَرٕ؟ واے۔ نہ چھُ اَتھ یِوان، نہ چھُ یِوان وَتھ، میٛانہِ خۄدایا۔ سونٛچان چھُس، بچہٕ تہِ چھُ وارٕ کارٕ بوٚڑ گوٚمُت۔ چھُنہ صلاح بہٕ تہِ ژھٕنہٕ أمِس کُنہِ جایہِ کھۄرٕ گنٛڈ کٔرِتھ۔ دِیو، کُنہِ دۄہس کرو آرام۔ یہِ گوٚبُر تہِ کرٮ۪م آرام، پانہٕ تہِ کرٕ آرام۔ کیٛازِ زَنہِ بغٲر تہِ چھَنہٕ گرس شوٗبا۔ کِہیٖنۍ۔ ییٚلہِ سۄ موج جنت گارٮ۪ن ٲسٕس آسان، اَسہِ پٮ۪ٹھ اوس نہٕ کِہیٖنۍ روزان، کٕہٕنۍ پرگی۔ ہُپٲرۍ تہِ ٲس دور تہٕ سۄ تھاوان، یَپٲرۍ تہِ پَکان ٹٕکان، وارِ تہِ، ہُتھ تہِ، یَتھ تہِ۔ یَنہٕ سۄ درٛاے، اَدٕ تَنہٕ وٕچھ۔ شہریارَس تہِ بِچارَس لۄکٹہِ پانہٕ پٮ۪ٹھ اوس رَنُن کَرُن، ڈُوُن۔ لالا۔ شہریارا، ووٚتھکھا وۄنۍ؟ اہن حظ۔ چاے دامہ چوتھا؟ اہن، چاے دامہ چوم گوٚبرا۔ نمازِ سجدہ پوٚرتھا؟ اہن لالا، بہٕ آس نماز پٔرِتھٕے۔ ادٕ وٕچھ تہٕ، یِم کیٛاہ گٔے کامہِ؟ آز کیٛاہ چھی؟ بہٕ تہِ چھُس خۄشی تہٕ خۄدا تہِ چھی خۄشی۔ أتھۍ وَنان، دَپان، یُس سُلہِ وۄتھِ، سُلہِ وۄتھنَس چھُ فٲیدٕ آسان گوٚبرا۔ دَپان، یُس سُلہِ وۄتھِ، سُے واتہِ مٔنٛزلَس۔ آز حظ چھُسے بہٕ واریاہ خۄش، ووٚن مےٚ یَتھ زُو۔ یہِ چھِ یہِ زندگی ژھیوٚٹ۔ اَتھ پٮ۪ٹھ چھُنہٕ بھروسہ کِہیٖنۍ۔ کیٛازِ وٕچھان چھُکھ توتہِ، توتہِ چھُکھ آسان موبایلَن وٕچھان۔ کالہٕ چھِ یہِ لۄنٛڈٕ شۄنٛگان، صُبحَس چھُنہٕ بِچارٕ وۄتھٲنی۔ کیٛازِ یَتھ زندگی پٮ۪ٹھ نہ چھُنہٕ بھروسہ۔ اگر سُلہِ وۄتھو، خۄداے سٕنٛز عبادت کَرو، گوٚبرا، تٔتھۍ منٛز چھُ فٲیدٕ، باقٕے نہ چھُے نہٕ، باقٕے چھُ یہِ برٛم تہٕ بٲزۍ گار دُنیا۔ بے شک۔ یہِ نہ چھُنہٕ دُنیا کِہیٖنۍ گوٚبرا۔ اہن لالا، صحیح حظ چھُ۔ وۄتھ ووٚنمُت زُو، وۄتھ چےٚ چایہِ دام وۄنۍ تہٕ نیر، کیٛاہ چھِ نہ لالا، کوٚت چھِ کامہِ؟ بہٕ چَمہٕ نہٕ وٕنکٮ۪س چایہِ دام کینٛہہ۔ مےٚ چھُ بِذٲتی، اوسُم نا کران راتھ نفر فون، مےٚ چھُ آز سُلے واتُن، بہٕ چَمہٕ اِنشاءاللہ آفسَس منٛز چایہِ کپ۔ تَمے موٗجوٗب گژھٮ۪م لیٹ، بہٕ چَمہٕ تٔتی چایہِ دام۔ اَدٕ گوٚبرا، ووٚنمَے یا زُو، وۄتھ تیٚلہِ۔ تہٕ بہٕ تہِ نیرے اوٗرۍ اَکھتُے تہٕ بہٕ تھاوٕ گیٹ ویٹ تہِ بنٛد۔ اَدٕ، اَدٕ، وَلہٕ، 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 تیٚلہِ نیرو مٲلۍ پَتھٕر یَکجاہ، وَلہٕ۔ نیر۔ کر دروازٕ۔ نیر سا گوٚب۔ اَدٕ سا وَلہٕ۔ اچھا گوٚبرا، أمۍ ما کَرے مٲلۍ فونا وونا کینٛہہ؟ تہٕ نا ٹاٹھیا، مےٚ ہا کَریاوُس یورَے۔ تٔمِس ہا چھُ فونَس تٲن تہٕ گژھان، أتی یِوان سُچ آف۔ خبر کیٛاہ دٔلیٖل چھَس۔ ہتا گوٚبرا، آسہِ کُنہِ جایہِ ہوٹلَس منٛز بِہِتھ، تٔمِس چھا یہِ خیال روزان، گَرے کوٗر چھےٚ، تَتہِ مٔہنی چھِ، تِم کیٛاہ کَرَن تَتہِ؟ سُہ احساس گوٚو نہٕ تٔمِس زٕہٕنۍ۔ ہتا ٹاٹھیا، وٕچھ تہٕ کٕم گام چھِ تھٔکۍمٕتۍ۔ تَلہ بِہِن توٗرۍ، مےٚ ژٕ اَکھ دُنیا چھُکھ ییٚتہِ۔ ٲسۍ نہٕ بِہِنو، ما کَرُس کِہیٖنۍ۔ نا گوٚبرا، یہِ ہا چھُ پٮ۪وان وَنُن۔ گۄڈَے وَنیٛاو مےٚ یَوٕ، سون قومن چھُنہٕ مونمُت یہِ مس پریشان تھوٚومُت۔ اَکہِ ساتہٕ چھِ نصیحت کران۔ تہٕ ٹاٹھے، یہِ چھُ پٮ۪وان ؤسۍ تہٕ ؤسۍ، یہِ نہ چھُنہٕ مےٚ روزان۔ مےٚ ما چھِ ٲس حٲل؟ گوٚبرا، اوٚتام ٲسٕکھ لۄکٕٹ، اگر ورنٲنی تہِ پکہٕ ہاکھ تہٕ نِبان اوس۔ کورِ ووٚنمَے زُو، وۄنۍ چھکھ بالغ گٔمٕژ، پتہٕ نہ چھُنہٕ شوٗبان ورُن أکِس کورِ۔ اَدٕ کرو وۄنۍ عادت، گژھِ ہا وارٕ وارٕ عادت۔ وارٕ وارٕ ہیٚچھکھ پانے پرٛٮ۪تھ کینٛہہ۔ تہٕ مےٚ ٲس کتھِ رژھا اکھ وۄنۍ ژےٚ سۭتۍ کرٕنۍ۔ تہٕ تَمے موٗجوٗب آیَس بہٕ دٔستی پتہٕ، نتہٕ ٲس مےٚ گۄڈٕ کٲم۔ اکھ مِنٹ نا، ٹاٹھے۔ ہیلو۔ آ، کوٚت وٲتِو؟ کورِ ژٕ وَن مےٚ، یہِ کُس فون کران؟ آ، یہِ چھُ ٹلال ییٚمہِ فیکٹری پٮ۪ٹھ مےٚ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ أمِس کورِ؟ اگر مول ییٚتہِ آسٮ۪س، تٔمِسٕے وَنہٕ ہا۔ کیٛاہ وَنو کورِ مٲلِس؟ السلام علیکم۔ وعلیکم السلام۔ ہے، وارٕ پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ حظ؟ علی محمدا، وَن سا چھے واریاہ کینٛہہ۔ چٲنی کَتھ اوسُس بہٕ وُنہِ وَنان۔ بیٚہو پَتھر۔ اے رۄبا۔ غلام محمد، وَن تہٕ ژےٚ کیٛاہ چھُے وَنُن، بہٕ چھُس بوزنہٕ خٲطرٕ تیار۔ علی محمدا، مےٚ نا اوس نہٕ وَنُن کِہیٖنۍ۔ یا بوزم یَوٕ لُکہٕ زبٲنۍ۔ کُس تام اوس آمُت یور رِشتَس۔ اہن حظ غلام محمد، آمُت حظ اوس۔ اَدٕ ژےٚ چھے نا پَے؟ ہتا علی محمدا، بہٕ ژےٚ وَنے تہٕ وَنے کیٛاہ؟ تٔمِس کر ٲس سۄ اِنسٲنیت، سُہ وَنے باین کانٛہہ کَتھ۔ سُہ اوس اَتھ گُمرٲہی سۭتۍ، ییٖتِس کالَس تباہ گوٚو۔ بوز غلام محمدا، اہنہٕ، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ اَتھ بارَس منٛز؟ بہٕ ما ہٮ۪کہٕ اَتھ منٛز ؤنِتھ کِہیٖنۍ، کیٛازِ بہٕ چھُس ییٚمہِ گَرُک مٔہنیوٗ۔ بہٕ وَنہٕ تہٕ وَنہٕ کیٛاہ؟ مگر اَمہِ مٔزیٖدا وَنَے بہٕ کَتھ، پَزِ ہیٚژھا وَنُن۔ ژَٹھ ژٕ یہِ لٲنہٕ۔ وۄنۍ تَگہِ مےٚ پانَے یہِ کَرُن۔ اَکھ اَن ژٕ مےٚ جٔجیٖر، بیٚیہِ اَن ژٕ چایہِ کَپا۔ وۄنۍ وٕچھ ژٕ کَس وَنان چھِ غلام محمد۔ اَدٕ حظ غلام محمد، کینٛہہ چھُنہٕ پَرواے، بہٕ دِمہٕ ژےٚ جٔجیٖر گۄڈٕنٮ۪تھ۔ اَدٕ چھُ سہل حظ۔ ہتا علی محمدا، غلام محمدنا واجہِ منٛز چھےٚ کۭژاہ کورِ نقل کٲنٛسہِ؟ تابالہ یہِ پنٕنۍ کوٗر چھِ۔ رٔٹِو حظ۔ گۄڈٕ کیٛاہ وَنو، یَپٲرۍ آو فون تَمے ساتہٕ۔ رٔٹِو حظ۔ چیٚیِو حظ تَموکھ۔ ہیلو۔ ہیلو، السلام علیکم۔ بہٕ چھُس گرے، چھُس گرے چھُس۔ مےٚ ٲس کامہِ رژھ کانٛہہ، مان ژٕ گرے، کِہیٖنۍ چھُنہٕ پرواے۔ جناب، جناب، ییٚکیٛاہ بہٕ ووتُس۔ کِہیٖنۍ چھُنہٕ پرواے، ییٚکیٛاہ درٛاس۔ بِہِو، بِہِو۔ علی محمدا، تھاو ژٕ نیٖر سایڈَس کُنَتھ۔ مےٚ چھِ گۄڈٕ کامہِ رژھ۔ ہے، چےٚ حظ تَموکھ وَموکھ، پَتہٕ حظ نیرَکھ۔ نفرَن کوٚر فون تہٕ تَمہِ موٗجوٗب چھُ گۄڈٕ أمِس یہِ سَمکھُن ضروٗری۔ اَدٕ گۄڈٕ چیٚزے تَموکھا وَموکھا، پَتہٕ نیٖرزے، چاے کَپا چاہَکھ، اَدٕ یی پَتہٕ یِمو، پَتہٕ یِمو، بیٚہہ رۄبَس حوالہٕ۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ گۄڈٕ چھا خۄجَن کَم تفریٖق آسان، پٮ۪ٹھَے فون، وُنہِ چھُ آسان کُنہِ جایہِ، پٮ۪ٹھَے فون۔ مےٚ چھُ باسان، أمۍ یارَن ووٚن مےٚ ییٚمے لوکیشن ہُنٛد ایڈرَس۔ ووٚن، تَتہِ چھے بِلڈِنٛگ، مےٚ باسان، یِمے بِلڈِنٛگ گژھن آسنہِ۔ خٲر، بہٕ دِمہٕ نظر، آسُن نے گژھِ تہٕ آسُن گژھِ یِہوٚے۔ پَکھ سا۔ او، بہٕ ووتُس۔ خٲر، پَکھ۔ اَمی ساتہٕ آو مےٚ فون تہِ۔ ٹٲٹھۍ وَنٮ۪م خبر کیٛاہ وَنَے۔ ٹاٹھا۔ ٹاٹھ کَن۔ ہاے لالا۔ او لالا، ژےٚ کیٛازِ گوٚوُے؟ او سنا کوٗر، او میون کوٗر، او۔ آ، ژٕ چھُکھا ٹھیٖک چھُکھا، اَصٕل پٲٹھۍ چھُکھا؟ آ، لالا ٹھیٖک ہے چھُس۔ آ، بڑھیا چھُکھا؟ آ، بڑھیا چھُس۔ اچھا، ٹھیٖک چھُ۔ آ، مےٚ کَرو چاے۔ آ۔ تہٕ ژٕ بیٚہہ۔ مےٚ وَن تہٕ یہِ ٹوٹھ کوٚت گوٚے؟ ٹوٹھ ہا درٛاو۔ کیٛازِ؟ أمۍ دَپیٛاو تَمٲکۍ دامہ چَمہٕ تہٕ اَن جٔجیٖر یُکُن۔ مےٚ اَنہِ أمِس برٛونٛہہ کُن تہٕ أتھۍ سۭتۍ آس فون۔ دوٚپُن، "ژٕ تھاو جٔجیٖر تُکُن، مےٚ چھی گۄڈٕ فون یَپٲرۍ تہٕ بہٕ گژھَے گۄڈٕ گَرٕ۔" ژےٚ مۄکلٲوتھٕ کٲم یَپٲرۍ؟ اَہَن کورے، مےٚ مۄکلٲو۔ وَل نٮ۪بر، مےٚ چھِ ژےٚ سۭتۍ کَتھ تہِ ٲس کَرٕنۍ۔ اچھا، پَکھ حظ، پَکھ حظ کوٗر۔ کوٚت چھُے گژھُن؟ مےٚ حظ چھُ گُجر سِنگھس نِش گژھُن۔ کیٛاہ کٲم چھے؟ مےٚ حظ چھےٚ پننی کٲم تٔمِس نِش۔ کر اکھ مِنٹ لوٚت، کر أمِس تلٲشی۔ نیر کھس ہیوٚر۔ ژٕ وَن تہٕ مےٚ، یہِ کُس نفرا اوس؟ مےٚ نہ چھَنہٕ پانَس پَے یہِ کُس نفر اوس۔ تِمو دوٚپ ترٛاوُن ژٕ۔ بہٕ ہا چھَس دَپان لالہٕ، ژٕ کوٗتاہ رَچھان چھُکھ مےٚ، ژےٚ کۭژاہ میٛٲنۍ ماے چھے۔ ییٚلہِ ہا بہٕ پَگاہ خانٛدر کَرَے، ژٕ کیٛاہ کَرَکھ؟ ہتا سَنا کورِ، کَمَن دٔلیٖلَن چھُکھ سَزان، کَمَن کَتھَن چھُکھ ژٕ سَزان؟ بوز کورِ کَتھ۔ سَنا کورِ، مےٚ چھُکھ ژٕ تیوٗت ٹوٹھ، یوٗتاہ چھُنہٕ مےٚ پَنُن نیٚچوٗ ٹوٹھ کینٛہہ۔ بہٕ چھُس دَپان، ییٚلہِ ژٕ ییٚتہِ نیرَکھ وارٕ کارٕ، مےٚ نہ روزِ سکوٗن، نہ روزِ مےٚ کینٛہہ۔ کیٛازِ کورِ، مےٚ چھُکھ ژٕ، ییٚلہِ ژےٚ سۄ موج جنت گاہہِ مۄیے نا، اَمہِ پتہٕ چھُکھ ژٕ مےٚ پننیو نِمو ناوُکار اَتھو روٚچھمُت۔ لگیا مےٚ کورِ ژےٚ وغٲر؟ اہن لالا، مےٚ تہِ حظ چھُ ژےٚ منٛز یِوان مول تہِ بوزنہٕ، موج تہِ بوزنہٕ، بوے تہِ، بیٚنہِ تہِ۔ بہٕ چھَسے ژےٚ ہر کانٛہہ سِر وَنان۔ بہٕ ما چھَس ژےٚ نِش کینٛہہ ژوٗرِ تھاوان؟ اہن گوٚبرا، رٔچھمٕژ چھَمکھ نا۔ تَوَے نا روٗد نہٕ مےٚ لالا یہِ مول موج یاد چانہِ سۭتۍ۔ لالا، مےٚ کیٛاہ بہٕ آوُے گاڑِ وول۔ مےٚ ووتُے یَپٲرۍ ٹایم تہِ۔ بہٕ کَرٕ ہا ژےٚ سۭتۍ واریاہَس ٹایمَس کَتھ۔ اَدا کورے ووٚنمَے حظ۔ ژیر۔ اَدا کورے ووٚنمَے حظ زُو نیر۔ تُلہٕ ہٮ۪س سا بِہزِ لالا۔ اَدا بہٕ تہِ تُلَے نۄم کُرسی وُرسی تھوٚد۔ بہٕ نیرَے لالا۔ اچھا نیر، ووٚنمَے یہِ زُو۔ ہتا کورِ، ژٕ چھُکھا دَپان بہٕ ییٚلہِ نیرٕ ژےٚ ما پھیرِ؟ گوٚبرا دَپان چھُس، ییٚلہِ ژٕ نیرَکھ میٲنِس جِگرَس ہا گژھن زٕ چھَکھ۔ مگر سونٛچان اوسُس، چون رِشتہٕ نِمہٕ ہا بہٕ گَرٕ۔ مگر کیٛاہ کَرٕ؟ بہٕ ہا چھُس غریٖب اَکھ۔ کیٛازِ تیٖژ اوقات نہ چھَم نہٕ گوٚبرِ کِہیٖنۍ۔ ژٕ چھَکھَے دَپان، میٛانہِ نیرنہٕ پھیٖرِ۔ ہتا گوٚبرا، سونٛچان ہا چھُس، ییٚلہِ ژےٚ کَرنَے، سُہ دُکھ ہا روزٮ۪م أنٛدری۔ کیٛازِ مےٚ ہا چھَکھ ژٕ کھۄنہِ کھۄنہِ رٔچھمٕژ، بہٕ نہ ترٛاوہتھ نہٕ ژٕ پانَس دوٗر پنٛنہِ گَرٕ نٮ۪بَر کینٛہہ۔ بہٕ روزٕ ہا ژےٚ عمر بھر کے لیے مول بٔنِتھ۔ خٲر پانہ، وَدنہٕ منٛز تہِ نیری نہٕ کینٛہہ۔ اللہ تعالیٰ ہَس پُشراوو پان، تٔمۍ آسہِ أمِس سٕنٛدِ خٲطرٕ تہِ رُت سوٗنٛچمُت، میٛانہِ خٲطرٕ تہِ۔ اے خۄدایا۔ پٔزۍ پٲٹھۍ ووٚن مےٚ أمۍ یارن، سُہ چھُے نفر وٕچھان، مگر آز باسان برونٛہہ کنہِ یہِ چھُ ڈینجرس۔ پٔزۍ پٲٹھۍ شوٗبٮ۪س ناو گُجر سِنٛگھ، چھُ تہِ باسان دوٗرے گُجر سِنٛگھ۔ خٲر مےٚ کیٛاہ کرِ، مےٚ چھُ پننہِ کامہِ سۭتۍ۔ گُجر سِنٛگھ چھُ تہٕ گرِ پننِس، مےٚ چھُ پننہِ کامہِ سۭتۍ، پکھ سا۔